السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھم زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲوِن تۄہہِ تہٕ اَسہِ پننِس حفظ امانس منٛز۔ ذایقہ آز کشمیٖری کِچنس منٛز بناوو أسۍ آز دَچھِ دار بٲگِر خانہِ یا ؤنۍتوس دَچھِ دار پراٹہٕ۔ اَمہِ علاوٕ بناوو أسۍ نمکیٖن مٹری تہِ، یُس زن سارنٕے پسنٛد چھُ، تۄہہِ تہِ تہٕ اَسہِ تہِ۔ وۄنۍ کرو گۄڈٕ ریسپی مُتعلق کتھ تہٕ تَمہِ پتہٕ کرو تۄہہِ سۭتۍ مزیٖد کینٛہہ کتھٕ شیئر۔ حسبِ ضروٗرت چھُ مےٚ نیومُت اوٹ تہٕ اتھ ٲٹِس منٛز کوٚر مےٚ تھوڑا سا بیکنگ پاوڈر تہٕ بیٚیہِ تھوڑا سا نوٗن ایڈ۔ نوٗن تہٕ بیکنگ سوڈا رلاوو اتھ ٲٹِس سۭتۍ اصل پٲٹھۍ تہٕ اَمہِ پتہٕ کوٚر مےٚ اتھ گٮ۪و ایڈ۔ گٮ۪و چھُ اتھ آسان ہَنہِ ہَنہِ ترٛاوُن۔ گٮ۪و چمچہٕ زٕ ژور پانٛژھ چھِ اتھ ایڈ کرٕنۍ تہٕ تَمہِ پتہٕ چھِ اتھ ٲٹِس پوٗرٕ مُرن ہِش دِنۍ۔ تُہۍ وٕچھِو پانے اَمِچ ہیت کیٛاہ چھِ بدلان۔ وۄنۍ ؤنِو تُہۍ اَمہِ سۭتۍ کیٛاہ چھُ گژھان اتھ ٲٹِس۔ اَمہِ سۭتۍ چھِ نمکیٖن مٹری ترٛوٚش ترٛوٚش بنان، یتھ زن أسۍ انگریزی بوٗلۍ تھٮ۪کان تھٮ۪کان چھِ کرسپی ونان۔ اَمہِ پتہٕ چھُ اتھ ٲٹِس کرُن ٹیسٹ، یعنی کہِ یِتھ کٔنۍ چھِ اکھ مۄٹھ وٹٕنۍ تہٕ یہِ مۄٹھ وٹنہٕ سۭتۍ گژھِ یہِ ٲٹۍ مۄٹھ دٔر پہنتھ گژھٕنۍ، یہِ گژھِ نہٕ جلدی گِرٕنۍ کینٛہہ۔ تہٕ اَمیُک مطلب گوٚو زِ ٲٹِس چھُ گٮ۪و گوٚمُت برابر۔ اگر تۄہہِ باسہِ یہِ چھُ بیوٚن بیوٚن جلدی گژھان، تیٚلہِ چھُ اتھ بیٚیہِ گٮ۪وٕ ہن تہِ ایڈ کرٕنۍ، تِکیازِ اتھ گژھِ مقدار مُطٲبق گٮ۪و رلُن۔ اَمہِ پتہٕ کوٚر مےٚ اتھ ہَنہِ ہَنہِ آب ایڈ، تِکیازِ اَکے ساتہٕ گژھِ نہٕ آب ترٛاوُن کینٛہہ۔ آب گژھِ ہنا سۄکوشُن آسُن، تِکیازِ آز کل چھِ ٹھنڈی، اتھ چھُ گٮ۪و ترٛوومُت، اتھ گژھِ آب آسُن سۄکوشُن۔ تقریٖباً دیُت مےٚ أڑِس گنٹس اتھ ٲٹِس ریسٹ تہٕ اَڑِ گنٹہِ پتہٕ بناو بہٕ اتھ پیرٕ۔ تہٕ ییٚتٮ۪تھ ونہٕ بہٕ تۄہہِ اکھ خاص کتھ زِ تُہۍ ؤنِو مےٚ ضروٗر کمنٹ باکسس منٛز تُہۍ کُس اوٹ چھِو کران استعمال۔ چاہے بہٕ بٲگِر خانہِ چھَس بناوان، کُلچہِ چھَس بناوان، مٹری چھَس بناوان، اتھ منٛز چھَس بہٕ کران بیکری اوٹ استعمال، یتھ أسۍ بیکری مٲدٕ چھِ ونان، یُس بیکری وٲلۍ چھِ یوٗز کران۔ تہٕ وۄنۍ تھٲیزیو تُہۍ یہِ کتھ ژٮ۪تس۔ یُس زن بازرس منٛز عام مٲدٕ چھُ آسان کٕنُن، تتھ مٲدٕ ٲٹِس تہِ ہیٚکِو تُہۍ یِم چیٖز بنٲیِتھ۔ چوٗنٛکہِ کمنٹ باکسن منٛز چھِ واریاہ ویور مےٚ سوال کران کہِ اَسہِ ؤنۍتو تُہۍ ہیلتھ ٹِپس، تہٕ اَمہِ علاوٕ چھِ کینٛہہ ویور لیکھان سون ناو تہِ ہیٚیتو تُہۍ پننٮ۪ن ویڈیوَن منٛز۔ مےٚ چھِ سٮ۪ٹھاہ خوشی گژھان ییٚلہِ بہٕ پننٮ۪ن ویورن ہُنٛد ناو چھَس ویڈیوَن منٛز ہٮ۪وان۔ وۄنۍ گوٚو ویڈیوَس منٛز گژھِ گیپ نیرٕنۍ، اَتٮ۪تھ گژھِ واتُن ناو تہِ، تہٕ ریسپی تہِ گژھِ نہٕ أدرٕ کھَلہِ گژھٕنۍ کِہیٖنۍ، تہٕ ہیلتھ ٹِپس تہِ چھِ پٮ۪وان ایڈجسٹ کرٕنۍ۔ انشاء اللہ رحمان کرٕ بہٕ کوٗشِش ویڈیوَس منٛز اگر مےٚ گیپ درٛایہِ، بہٕ ہٮ۪مہٕ کینٛہَن ویورن ہٕنٛدۍ تہِ ناو، تِکیازِ دۄہ کھۄتہٕ دۄہ یی وۄنۍ فرصت، وۄنۍ چھِ رَنُن، کھیوٚن تہٕ چیوٚن تہٕ آرام کرُن تہٕ وَندٕ کالَس منٛز، تہٕ اس لیے روزٕ بہٕ تُہُنٛد دِل رَنٛزناوان۔ تۄہہِ سۭتۍ چھِ کَتھ باتھ جٲری، وۄنۍ گوٚو گۄڈٕ کَرو یَتھ ریسپی مُتعلِق کَتھ۔ چوٗنٛکہِ یہِ چھُ بیکری اوٹ، أمۍ چھُنہٕ یہِ بیلَن مونمُت کینٛہہ، اَتھ چھُ پٮ۪وان اَتھٕ سۭتۍ ضروٗری واش کَرُن، تِکیٛازِ یہِ چھُ ربڑٕکۍ پٲٹھۍ واپَس یِوان۔ تہٕ ژوٚٹ بَنٲو مےٚ اَصٕل پٲٹھۍ، تہٕ اَمہِ پَتہٕ چھِ وۄنۍ مےٚ اَتھ ترٛاوٕنۍ یِم خاش خاش، تِکیٛازِ اَدٕ چھِ بَنان دَچھِ دار ژوٚٹ یا دَچھِ دار بٲگِر خٲنۍ۔ یہِ بٲگِر خٲنۍ یا یہِ ژوٚٹ چھِ مےٚ بَڑٕ پَسنٛد۔ وۄنۍ گوٚو ڈیلی چھِنہٕ بَناوان کینٛہہ، یہِ چھِ بَناوان ؤریَس منٛز اَکہِ دۄیہِ یا ترٛیٚیہِ لَٹہِ، تِکیٛازِ اَتھ منٛز چھُ پٮ۪وان واریاہ گٮ۪و کَرُن یوٗز۔ یہِ ژوٚٹ چھِ نارمل ژۄچہِ کھۄتہٕ ہنا موٚٹٕے پَہَن پٮ۪وان تھاوٕنۍ۔ تہٕ اَتھ چھِ سپیشل دَچھ نیران پَتہٕ۔ وٕچھتو، تُہۍ چھِو وٕچھان، بہٕ چھَس اَتھ یِم لۄکٕٹۍ لۄکٕٹۍ خاش ترٛاوان۔ ییٖتیٛاہ خاش اَتھ ترٛاوو، تیٖتیٛاہ دَچھِ بَنَن اَتھ۔ ییٚتٮ۪ن کَرٕ بہٕ سارنٕے ویورَن ہُنٛد تہہ دِلہٕ شُکریہ ادا زِ تُہۍ چھِو میٛانہِ ویٖڈیو وٕچھان، یِمَن ہُنٛد فٲیدٕ چھُو تُلان، ییٚمہِ سۭتۍ مےٚ دِل چھُ خۄش گژھان تہٕ جان جان کومٮ۪نٛٹ لیکھِتھ چھُو تُہۍ ذایقہ آز کشمیٖری کِچنَس لول بَران۔ اللہ تعالیٰ بٔرِن تۄہہِ تہِ لول۔ اَمہِ پَتہٕ چھُو تُہۍ وٕچھان، بہٕ چھَس اَتھ ژۄچہِ پٮ۪ٹھ آٹِچ ڈسٹِنٛگ کران تہٕ اَمہِ پَتہٕ ترٛاوٕ بہٕ اَتھ گٮ۪و چمچہٕ زٕ ژور، تِم تہِ مَتھٕ بہٕ اَتھ اَصٕل پٲٹھۍ۔ اَتھ ریسپی منٛز چھُ یِوان ٲٹۍ پھوٚل تہٕ گٮ۪و رَژھِ ہن رَلاونہٕ، پَتہٕ چھُ سُے پیسٹ یِوان اَتھ لَگاونہٕ۔ چوٗنٛکہِ آز چھِ ییٚتہِ سردی، سون علاقہٕ چھِ سٲنۍ کٔشیٖر واریاہ ٹھنٛڈٕ، تہٕ آز چھُ اوٹ تہٕ گٮ۪و گژھان لٔگِتھ، اس لیے چھُ بہتر روزان آز سردی منٛز یی۔ اَتھ کَرو آٹِچ ڈسٹِنٛگ، پٮ۪ٹھ ترٛاووس پَتہٕ گٮ۪و چمچہٕ زٕ ژور تہٕ دِموس پھَش ہن۔ تہٕ اَمہِ پَتہٕ کِتھ کٔنۍ چھِ یہِ ژوٚٹ آسان وَٹٕنۍ، یِم لۄکچہِ لۄکچہِ کورِ ہیٚچھان چھِ، تِمَن پَزِ دھیان سان ویٖڈیو وٕچھِنۍ، تِکیٛازِ مےٚ چھُ پَتہ تۄہہِ سارنٕے چھُ یہِ لۄکچَن لۄکچَن بٔچِیَن یہِ پَسنٛد، یہِ دَچھِ دار پَراٹہٕ۔ وٕچھتو، اَمہِ طریٖقہٕ وَٹنہٕ پَتہٕ کیٛاہ چھُ اَتھ کَرُن، تہٕ بِلکُل آرام سان چھِ یہِ وَٹٕنۍ۔ اَتھ منٛز چھُنہٕ کانٛہہ کَسٕب، یہِ چھُ اَکہِ دۄیہِ پھِرِ کَرِ اِنسان ٹرٛاے، اگر گۄڈٕنِکۍ پھِرِ تَگہِ نہٕ بَناوُن، تہٕ ٲخٕر کار چھُ پَتہٕ اِنسان ہیٚچھان۔ تہٕ وٕچھتو وۄنۍ سٲرٕے ژوٚٹ کِتھ کٔنٮ۪تھ وٲٹ مےٚ۔ تہٕ اَمہِ پَتہٕ مَتھٕ بہٕ وۄنۍ اَتھَس بیٚیہِ گٮ۪و رَژھِ ہنا، تہٕ یہِ کھینٛچَن بہٕ تھوڑا، یہِ چھِ تھوڑا زیٹھراوٕنۍ۔ تہٕ تَمہِ پَتہٕ کِتھ کٔنۍ چھِ یہِ وَٹٕنۍ، سُہ وٕچھتَن تِم غورٕ سان، یِمو نہٕ یہِ بَنٲومٕژ چھِ زانٛہہ یا یِمَن نہٕ تَگان چھِ وٕنیُک تام۔ چوٗنٛکہِ پَرُس آسہٕ مےٚ تۄہہِ سۭتۍ کَرِمَژٕ اَمہِ طریٖقہٕ لۄکچہِ لۄکچہِ بٲگِر خانہِ شِیر، تَمہِ ساتہٕ آسہٕ مےٚ تِم دامبرِس پٮ۪ٹھ بَنایمَژٕ، تہٕ تِمَن تہِ آو جان فیٖڈبیک۔ یِم واریاہو بٔچیو کٔر ٹرٛاے، میسنجرَس پٮ۪ٹھ سوٗزۍ مےٚ تِمو پَتہٕ فوٹو۔ ایٚکچُوَل آسہٕ زَن میٛانہِ اَتھچہِ تِمہٕ بٲگِر خانہِ، بِلکُل آسہٕ ہوٗ بہوٗ تِمو تِژھے بَنایمَژٕ، یِژھ مےٚ آسہٕ بَنایمَژٕ۔ مےٚ گوٚو دِل سٮ۪ٹھٕے خۄش۔ تہٕ وۄنۍ چھُ ییٚمہِ طریٖقہٕ یہِ ٲٹۍ ہن وَٹٕنۍ، وٕچھتو، یہِ چھِ بنٛد روزان۔ تہٕ اَمہِ پَتہٕ چھِ وۄنۍ اَتھ اَتھٕ سۭتۍ پرٛٮ۪س دیُن۔ یہِ چھِ تھوڑا پھٔہلاوٕنۍ۔ اَمِچ ژوٚٹ چھِ گۄڈٕنٮ۪تھ تہِ ہنا موٚٹٕے پَہنَتھ آسان تھاوٕنۍ۔ تہٕ اَمہِ پَتہٕ چھِ یہِ وۄنۍ پھٔہلاوٕنۍ۔ اَتھ چھُ کَڑُن واش۔ اَتھ چھِ وۄنۍ دُبارٕ ژۄچہِ ہٕنٛز شیپ دِنۍ۔ چوٗنٛکہِ یہِ چھَنہٕ سٲنۍ ٹرٛیڈِشنَل ریسِپی، یہِ چھِ نیٚبرِمٮ۪ن کینٛہہ ریاستَن منٛز اَمہِ طریٖقہٕ ژوٚٹ بَناوان، تِم چھِ اَتھ لَچھا پَراٹھا وَنان۔ ییٚتٮ۪ن موٚتھ مےٚ اَتھ وۄنۍ تھوڑا سا تِلہٕ قطرٕ اَکھ، تہٕ اَمہِ پَتہٕ بیلَن بہٕ یہِ بیٚیہِ تھوڑا سا، تِکیٛازِ یہِ گژھِ ہنا نیرٕنۍ پَہنَتھ، ژوٚٹ گژھِ سٕپیشَل بَنٕنۍ۔ اَتھ چھِ اَکھ اَکھ پَرت الگ گژھان تہٕ اَتھ چھِ نیران تِمہٕ دَچھِ ہِشہِ۔ تَمی کِنۍ ووٚن مےٚ، آز بَناوو أسۍ دَچھِ دار ژوٚٹ یا دَچھِ دار پَراٹھ۔ یوٗٹیوٗبَس پٮ۪ٹھ یِم ییٚمہِ ہفتٕکۍ ٹاپ ویٖوَر چھِ، تِہُنٛد تہِ ہٮ۪مہٕ بہٕ ناو۔ تِمَن منٛز چھِ نُصرت جان، رئیس، وانی شاہیٖنہ، شاہنواز، جاسِم احمد۔ یِم چھِ ذائقاز کشمیٖری کِچن یوٗٹیوٗب چینلہِ ہٕنٛدۍ ییٚمہِ ہفتٕکۍ ٹاپ ویٖوَر۔ اللہ تعالیٰ کٔرِن تُہٕنٛدِس رِزقَس روزگارَس برکت تہٕ بیٚیہِ تھٲینو صحت سلامت تمام ویٖورَن سان۔ تُہۍ چھِو میانہِ ویٖڈیو شوقہٕ سان وٕچھان تہٕ وۄنۍ گوٚو یِم گژھن باقین سۭتۍ تہِ شِیر کرنہِ۔ یَپٲرۍ کِنۍ وٕچھِو تۄہہِ زِ دَچھِ دار ژوٚٹ کِتھ کٔنۍ بَنٲو مےٚ تہٕ وۄنۍ ترٛٲو مےٚ یہِ تایہِ پٮ۪ٹھ تہٕ اَکہِ اَنٛدٕ آیہِ تھوڑا سا تہٕ وۄنۍ دِموس بیٚکہِ اَنٛدٕ پھیُر۔ ہَنہِ ہَنہِ اَنون یہِ دۄنوٕیو طرفو پھیُر پھیُر دِتھ۔ چوٗنٛکہِ مےٚ چھِ مَٹری تہِ بَناوٕنۍ، باقٕے ٲٹۍ ہَن چھِ تہٕ اَمہِ منٛز تہِ تُلہٕ بہٕ ٲٹۍ پیرٕ اَکھ۔ ٲٹۍ پیرٕ تُل مےٚ ہَنا بوٚڑُے پَہَن۔ اَتھ ٲٹۍ پیرَس چھِ سِمپٕل ژوٚٹ بَناوٕنۍ گۄڈٕ۔ مےٚ ووٚن تۄہہِ گۄڈٕنٮ۪تھٕے، یہِ چھُ بیکری اوٹ، اَتھ چھِ پٮ۪وان اَتھٕ سۭتی گۄڈٕ پھٔہلاوُن آرام سان۔ تہٕ تَمہِ پَتہٕ وٕچھتو تُہۍ بہٕ کِتھ کٔنۍ بَناوٕ اَتھ مَٹری، مگر گۄڈٕنٮ۪تھ چھِ اَتھ سِمپٕل اَکھ ژوٚٹ بَناوٕنۍ۔ عُبید ناو کہِ I D پٮ۪ٹھ چھِ مےٚ اَکھ محترمہ سوال کَران زِ مےٚ چھُ 12 وُہُر بَچہٕ، سُہ چھُ ہنا کمزور پہن، تٔمِس خٲطرٕ ؤنۍتو مےٚ کینٛہہ ہیٚلتھ ٹِپٕس۔ محترمہ، تُہۍ بوٗزِو ہیٚلتھ ٹِپٕس، باقٕے تہِ ییٚمِس بچہِ کمزور آسہِ، غذا آسٮ۪س نہٕ لگان، تِم تہِ بوٗزتن دیان دِتھ۔ تۄہہِ چھِ 2 چمچہٕ آملا جوٗس تہٕ 2 چمچہٕ ماچھ تہٕ 2 چمچہٕ لیٚمبۍ رس سۄکوٕشنِس آبہٕ گِلاسَس منٛز ترٛاوُن تہٕ کٲلوَے میٛادٕ گژھِ یہِ بَچہِ یہِ چاوناوُن یہِ آبہٕ گِلاس۔ اَمہِ علاوٕ گژھِ شامچہِ لَٹہِ أکِس گِلاسہٕ سۄکوٕشنِس دۄدَس منٛز 1 چمچہٕ ماچھ ترٛاوُن تہٕ سُہ دۄدٕ گِلاس تہِ گژھِ أمِس بَچَس دیُن چٮ۪نَس۔ تہٕ اَمہِ علاوٕ گژھٮ۪س اَکھ ٹھوٗل تہِ دیُن روزانہٕ شامَن۔ وۄنۍ گوٚو، یِمو چھُ ووٚنمُت زِ بَچہٕ چھُ 12 وُہُر، اگر اَمہِ کھۄتہٕ بوٚڑ تہِ آسہِ تہٕ یا اَمہِ کھۄتہٕ لۄکُٹ تہِ آسہِ، سُہ تہِ ہیٚکہِ یہِ نُسخہٕ استعمال کٔرِتھ تہٕ صحت مند روٗزِتھ۔ تُہۍ چھِو وٕچھان زِ ییٖتِس کالَس بَنٲو مےٚ یَپٲرۍ کِنۍ یہِ ژوٚٹ تہِ۔ اَتھ ژۄچہِ ترٛٲے مےٚ منٛزٕ کَٹ تہٕ گۄڈٕنٮ۪تھ کٔرۍ مےٚ اَتھ زٕ حِصہٕ تہٕ اَمہِ پَتہٕ ترٛاوٕ بہٕ اَتھ لۄکٕٹۍ لۄکٕٹۍ کَٹ تہٕ اَتھ ژۄچہِ چھِ مےٚ مَٹری بَناوٕنۍ۔ مَٹری ہٮ۪کو أسۍ مُختٔلِف ڈِزاینَن ہٕنٛز بَنٲیِتھ، یِتھ کٔنۍ تۄہہِ خۄش گژھِ۔ نمکیٖن مَٹری ہٕنٛز اَکھ ویٖڈیو چھِ مےٚ تۄہہِ سۭتۍ برٛونٛہہ تہِ شِیر کٔرمٕژ۔ تَتھ منٛز ٲس مےٚ بَنٲومٕژ کاجوٗ مَٹری۔ کاجوٗ مَٹری چھِ تَتھ تَمہِ مۄکھٕ وَنان، تَتھ چھِ کاجوٗ شیپ یِوان دِنہٕ۔ لۄکچہِ بٲتلہِ ہُنٛد ڈَکَن اَکھ چھِ یِوان اَننہٕ تہٕ تَمے سۭتۍ چھِ تَتھ اوٚڑ اوٚڑ ڈَکَن یِوان تُلنہٕ۔ تَتھ چھِ بَنان کاجوٗ شیپ تہٕ تَتھ چھِ وَنان کاجوٗ مَٹری۔ وۄنۍ گوٚو، آز بَنٲو مےٚ ڈِفرَنٛٹ طریٖقہٕ مَٹری۔ اَکھ مَٹری بَناوٕ بہٕ یُس لۄکٕٹ لۄکٕٹ آسہِ تہٕ بیٛاکھ آسہِ ہنا زیٖٹھٕے زیٖٹھٕے پَہَن سایزَس منٛز۔ مَٹری ہٮ۪کو أسۍ پَنٕنۍ مَن پَسنٛد کانٛہہ تہِ شیپ دِتھ۔ یہِ مَٹری چھِ گژھان بالکل بازرٕچہِ مَٹری ہِنٛدۍ پٲٹھۍ مَزٕدار۔ تُہۍ ییٚلہِ اَکہِ پھِرِ ٹرٛاے کٔرِو تہٕ تُہۍ بَنٲیِو بار بار گَرَس منٛز یہِ مَٹری۔ بہٕ چھَس اکثر بَناوان، وۄنۍ گوٚو سونٛتہٕ کالَس تہٕ ہردٕ کالَس منٛز۔ یِمَن موسمَن منٛز چھُ قُدرتی گژھان شوق پننہِ گَرِ بَناوہو ژوٚٹ۔ تہٕ اس لیے چھَس بہٕ گَرے بَناوان تازٕ تازٕ تہٕ مَزٕدار۔ تہٕ کَران چھِ أسۍ نوش تہٕ تُلان چھِ أسۍ اَمہِ نعمتُک لطف۔ پننہِ اَتھٕ بَنٲوِتھ۔ یَپٲرۍ کِنۍ اوس مےٚ اِنڈَکشَن کُکرَس لو ٹیمپریچر تھوٚومُت تہٕ اَتھ پٮ۪ٹھ یہِ دَچھِ دار ژوٚٹ تہِ تیار۔ ماشاء اللہ، ماشاء اللہ، وٕچھتو اَتھ کۭتیٛاہ پَرَت چھِ بَنیمٕتۍ تہٕ یِم سٲری پَرَت چھِ اَتھ بیوٚن بیوٚن گژھان تہٕ اَتھ چھُ زبردست ٹیسٹ یِوان۔ اَتھ چھُ واریاہ گٮ۪و آسان، اَمہِ کِنۍ چھِ یہِ ٲسَس منٛز گٔلِتھ ہِش گژھان۔ بَنٲوتو تُہۍ تہِ، تُلتو نُن چاے سۭتۍ اَمیُک لطف۔ تہٕ اَمہِ پَتہٕ کَرَن بہٕ وۄنۍ مَٹری فرٛاے۔ مَٹری فرٛاے کَرنَس باپَتھ چھُنہٕ گٮ۪و آسان ضروٗری کینٛہہ۔ یہِ مَٹری چھِ یِوان رِفاینٕڈ آیلَس پٮ۪ٹھ فرٛاے کَرنہٕ۔ یَپٲرۍ کِنۍ وٕچھِو تۄہہِ زِ یہِ دَچھِ دار ژوٚٹ کۭژاہ سُپیشَل چھِ بَنان۔ تہٕ وۄنۍ کَرٕ بہٕ بسم اللہ کٔرِتھ شروٗع مَٹری بَناوٕنۍ۔ تایہِ منٛز چھُ مےٚ تیٖل تھوٚومُت لٲگِتھ، یہِ چھُ گرما گرم گوٚمُت۔ یَتھ مَٹری چھوٚک مےٚ پٮ۪ٹھ خۄشُک ٲٹۍ پھوٚل، تاکہِ یہِ روزِ بیوٚن بیوٚن۔ وۄنۍ تُلَکھ بہٕ ییٚمہِ مَٹری ہِنٛدۍ یِم پیٖس، کانٛہہ پیٖس اگر رٔلِتھ آسہِ تہٕ یہِ کَرون بیوٚن بیوٚن۔ تہٕ بسم اللہ کٔرِتھ ترٛاوون وۄنۍ یَتھ گرما گرم تیٖلَس منٛز۔ وٕچھتو تُہۍ، ترٛاوٲنی ترٛاوٲنی کیٛاہ چھِ باسان یہِ ہُنیٛاے ہِش۔ تہٕ یہِ چھِ بَڑٕ سُپیشَل بَنان۔ تہٕ وۄنۍ گوٚو، اَتھ ٲٹِس منٛز چھِ أسۍ ہٮ۪کان زِرۍ پھوٚل یا اجوایِن رَس تہِ ایڈ کٔرِتھ، چوٗنٛکہِ مےٚ کوٚر نہٕ آز کینٛہہ تہٕ تِکیٛازِ سٹاک اوس گوٚمُت ختم تہٕ ایویلیبل اوس نہٕ مےٚ ییٚتٮ۪ن کینٛہہ۔ انشاء اللہ الرحمن اَنو وۄنۍ وَنٛدَس خٲطرٕ وارٕ کارٕ نوٚو سٹاک۔ نمکیٖن مٹری کۭژاہ فرٛاے کَرون أسۍ، یہِ چھُ ضروٗری آسان سونٛچُن۔ پرٛٮ۪تھ کُنہِ چیٖزٕکۍ پٲٹھۍ تہِ چھُ اَتھ تہِ پَنُن اَکھ معیار زِ یہِ کۭژاہ فرٛاے کَرون أسۍ۔ أسۍ ہٮ۪کون یہِ زرد زرد کٔرِتھ یا ہٮ۪کون تھوڑا ڈیٖپ فرٛاے تہِ کٔرِتھ۔ وۄنۍ گوٚو تیٖژاہ تہِ نہٕ کینٛہہ تہٕ یُتھ یہِ پَتہٕ ٹیٚٹھ گژھِ، دٔزتھٕے گژھِ۔ مٹری ہیٚژٕن تیار تہِ یِنۍ، یَپٲرۍ کِنۍ کَرٕ بہٕ ییٚمہِ بیٚکہِ مٹری ہٕنٛز تہِ تیٲری۔ اَتھ تہِ چھَکہٕ بہٕ ٲٹۍ پھوٚل تہٕ یہِ تھاوٕ بہٕ بیوٚن بیوٚن پیٖس کٔڑِتھ۔ تہٕ اَمہِ پَتہٕ کَرون یہِ مٹری تہِ فرٛاے۔ ماشاء اللہ، ماشاء اللہ، وٕچھتو، یہِ ہِش لۄکٕٹ مٹری کٔر مےٚ تھوڑا ڈیٖپ فرٛاے۔ مےٚ چھِ پانَس بَڑٕ یہِ ترٛوٚش ترٛوٚش پَسنٛد تہِ یِوان۔ تہٕ ویسے چھِ پرٛٮ۪تھ کانٛہہ مٹری ترٛوٚشٕے آسان۔ مٹری ہٕنٛز خاص کَتھ چھِ، مٹری گژھِ ترٛوٚش ترٛوٚشٕے گژھٕنۍ۔ تہٕ وۄنۍ گوٚو، زیادٕ زٲلتھٕے گژھِ نہٕ ژھٕنٕنۍ کینٛہہ۔ ماشاء اللہ، ماشاء اللہ۔ وۄنۍ کَرون یہِ مٹری تہِ فرٛاے تہٕ تُلو مٹری ہُنٛد دَچھل ژۄچہِ ہُنٛد لطف نُن چاے سۭتۍ۔ اَتھ چھُ بَڑٕ مَزٕ یِوان تہٕ خاص کر چھِ کٲشرٮ۪ن پرٛٮ۪تھ کٲنٛسہِ یہِ نمکیٖن مٹری تہٕ یہِ دَچھل ژوٚٹ پَسنٛد۔ تیٖلَس منٛز ترٛاونَسٕے سۭتۍ ہُنے یہِ مٹری تہِ۔ وۄنۍ دِموس ہَنہِ ہَنہِ پھیُر۔ ییٚلہِ تہِ مٹری آسہِ بَناوٕنۍ، اَتھ چھُ یِوان زیادٕ پَہنَتھ رِفاینٕڈ آیِل ترٛاونہٕ، یا ہٮ۪کو أسۍ رِفاینٕڈ آیلَس سۭتۍ تھوڑا سا گٮ۪و تہِ ایڈ کٔرِتھ۔ وۄنۍ گوٚو، اگر رِفاینٕڈ آیلَسٕے پٮ۪ٹھ أسۍ یہِ فرٛاے کَرون، سُہ چھُ نوٗرٌ علیٰ نوٗر تہٕ یہِ چھِ سُپیشَل پٲٹھۍ فرٛاے گژھان تہٕ یہِ چھِ ترٛوٚش ترٛوٚش بَنان۔ اَمہِ علاوٕ چھِ اَتھ بالکل گژھان بازرٕچہِ مٹری ہُنٛد ہیوٗ ٹیسٹ۔ مےٚ ووٚن تۄہہِ گۄڈٕ تہِ۔ ییٚتٮ۪ن کَرٕ بہٕ تۄہہِ اَکھ گُزٲرِش زِ اگر تۄہہِ سٲنۍ ویٖڈیو ٹارِ آسہِ کھسان، ویٖڈیو ٲسۍزیون کَران لایِک تہٕ پنٛنٮ۪ن سٲتھیَن سۭتۍ ٲسۍزیون کَران شِیر۔ جان جان کومٮ۪نٛٹ لیکھِتھ ٲسۍزیو ذایقاز کشمیٖری کِچنَس لول بَران۔ اللہ تعالیٰ بٔرِن تۄہہِ تہِ لول۔ یَپٲرۍ کِنٮ۪تھ گٔے یہِ باقی مٹری تہِ فرٛاے تہٕ یہِ کٔر نہٕ مےٚ زیادٕ ڈیٖپ فرٛاے کینٛہہ۔ یہِ مٹری تہِ چھِ تِتھَے کٔنۍ زیرِ سۭتۍ پھٕٹان، یِتھ کٔنٮ۪تھ بازرٕچ مٹری چھِ زیرِ سۭتۍ پھٕٹان۔ یِم تہِ لۄکچہِ لۄکچہِ کورِ کُکِنٛگ چھِ ہیٚچھان، تِم تہِ کٔرۍتَن ٹرٛاے تہٕ مےٚ سۭتۍ کٔرۍتَن پَنُن فیٖڈبیک شِیر۔ یَپٲرۍ کِنۍ وٕچھتو تُہۍ دَچھِ دار ژۄچہِ کۭژاہ دَچھ چھِ نیران۔ یہِ چھِ بالکل بیوٚن بیوٚن گژھان۔ یِمَن وِورَن کَنفیوٗجن اوس زِ اَتھ چھِنہٕ دَچھِ بَنان یا یہِ چھِ ٲٹۍ لۄکرِ ہِش روزان، تہٕ بالکل چھِ اَتھ اَصٕل پٲٹھۍ دَچھِ بَنان۔ تہٕ چوٗنٛکہِ تِمو چھِنہٕ ٹرٛاے آسان کٔرمٕژ کینٛہہ، یِم ٹرٛاے چھِ کَران تِمَن چھِ پَتہ یہِ ژوٚٹ کۭژاہ مَزٕدار چھِ بَنان۔ یہِ چھِ بٲکِر خانہِ ہِنٛدۍ پٲٹھۍ ٲسَس منٛز گٔلِتھ گژھان۔ وۄنۍ تُلو أسۍ نُن چاے سۭتۍ اَمیُک لطف۔ تۄہہِ ہٮ۪مو اِجازت۔ اگر نہٕ تۄہہِ وٕنیُک تام سٲنۍ یوٗٹیوٗب چَنَل آسہِ سبسکرایب کٔرمٕژ، چَنَل کٔرۍزیو سبسکرایب، بیل آیکن کٔرۍزیون پرٛٮ۪س، تاکہِ یِنہٕ واجنٮ۪ن ویٖڈیووَن ہٕنٛز نوٹِفِکیشَن آسہِ تۄہہِ تامَتھ بر وقت واتان۔ تہٕ یِم اَسہِ فیس بُک پیجَس پٮ۪ٹھ چھِ وٕچھان، تِم کٔرۍتَن سون فیس بُک پیج فالو، تاکہِ تِمَن تہِ آسہِ یِنہٕ واجنٮ۪ن ویٖڈیووَن ہٕنٛز نوٹِفِکیشَن بر وقت واتان۔ انشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپَتھ بیٚیہِ کانٛہہ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔